نبی علیہ الصلوۃ والسلام ٲسۍ معصوم، تِہنٛزِ زندگی منٛز اوس نہٕ خطا، مگر ییٚلہِ أسۍ نظر چھِ ترٛاوان تِہنٛزِ نمازِ ہٕنٛز حالت کیٛاہ ٲس؟ نبی علیہ السلام، یہِ ہسا یہِ حدیث پاکس منٛز چھُ کہِ نبی علیہ الصلوۃ والسلام ییٚلہِ نماز ٲسۍ پران، نماز پران پران اوس تِہنٛدِ پایہِ نازنیٖنن وۄزرم کھسان۔ نماز پران پران اوس تِہنٛدِ پایہِ نازنیٖنن وۄرم کھسان، یعنی یوٗت کال ٲسۍ تِم کھڑا روزان قیامس منٛز، وۄرم اوس کھسان پایہِ نازنیٖنن۔ سوال آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو ییٖژ زیٖٹھ نماز پران؟ تُہۍ کیٛازِ چھِو پانس یوٗتاہ زیادٕ تکلیف واتناوان؟ حالانکہ تۄہہِ چھُنہٕ اللہ تعالیٰ ہن معاف کوٚرمُت۔ نبی علیہ الصلوۃ والسلام ٲسۍ فرماوان واپس، کیٛاہ مےٚ چھُنہ یہِ حق بنان کِہیٖنۍ، بہٕ کرٕ اکھ شُکر گُزار بندٕ بنہٕ بہٕ رۄب سُنٛد؟ اللہ تعالیٰ ہن اوس معاف کوٚرمُت نبی علیہ الصلوۃ والسلام، مگر شُکر گُزٲری خٲطرٕ ٲسۍ تِم ییٖژ نماز پران۔ پتہٕ وٕچھو أسۍ، أسۍ چھِ تٔتھۍ نبی سٕنٛدۍ اُمتی، نہ چھُ اَسہِ کُنہِ جایہِ یہِ سرٹِفکیٹ أنۍمٕژ، اَسہِ چھُ معاف آمُت کرنہٕ، نہ چھُ اَسہِ پتہ یہِ أسۍ پران چھِ خبر یہِ گژھِ اَسہِ قبوٗل نہ گژھِ۔ تَمہِ پتہٕ تہِ چھےٚ سٲنۍ حالت، اگر کانٛہہ اِنسان کانٛہہ اَصٕل کٲم چھُ کران، سُہ چھُ اَتھ دھوکَس منٛز یِتھ وَلہٕ بہتر کٲم ژھۄر کران، نماز ترٛاوو، نماز پرو پتہٕ۔ اگر یہِ دُنیٲوی کٲم کُنہِ ساتہٕ چھُ کران، یہِ چھُ اَتھ منٛز مشغوٗل، یہِ چھُ دَپان سہلٕے چھُ، وَلہٕ کٲم نِمٹہِ فی الحال، پتہٕ پرو نماز۔ نبی علیہ الصلوۃ والسلام ٲسۍ شُکر گُزٲری خٲطرٕ ییٖژ زیٖٹھ نماز پران کہِ پایہِ نازنیٖن منٛز اوس وۄرم یِوان۔